السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ أسۍ چھِ وٕنکیٚنَس پَران فِفتھ پرٛایمری منٛز میتھ۔ اَتھ منٛز چھِ أسۍ پَرُن ایسسمنٹ کینٛژَن سوالَن ہُنٛد۔ وٕچھتو کیٛاہ چھُ۔ Question number 1, write the area in cm square of the scheduled shapes in the figure given below. دَپان یِمن ہُنٛد لیکھِو سا تُہۍ ایریا یہِ سینٹی میٖٹر سُکیرن منٛز، تہٕ یِم زَن شکلہٕ بٔنِتھ چھِ بۄنہٕ کِنۍ یَتھ فِگرِ منٛز الگ الگ۔ ییٚتہِ چھِ اَسہِ فِگر 1، یہِ چھُ یَتھ حِسابَس منٛز، یَتھ شکلہِ منٛز۔ فِگر 2 چھُ یَتھ شکلہِ منٛز، فِگر 3 چھُ یَتھ شکلہِ منٛز۔ اَسہِ چھُ وٕچھُن یِم، یُس یِم یہِ فِگر چھِ، یہِ شکل چھِ، أمۍ کۭتیٛاہ سُکیر رٔٹمٕتۍ چھِ پانَس اَندَر۔ یِتھَے کٔنۍ چھِ بیٛاکھ ٹرٛینٛگلہِ شکلہِ منٛز، أمۍ کۭتیٛاہ سُکیر رٔٹمٕتۍ چھِ یَتھ منٛز، تہٕ سُے بَنہِ اَمیُک ایریا۔ یِتھَے کٔنۍ چھُ بیٛاکھ فِگر یَتھ شکلہِ منٛز، یعنی سٔرکٕل کِس حِسابَس منٛز، أمِس کۭتیٛاہ سُکیر آمٕتۍ چھِ اَتھ منٛز، تہٕ اَمیُک ایریا چھُ بَنان سُے۔ وٕچھتو، ایریا آف فِگر 1 کِتھ کٔنۍ نیرِ اَسہِ؟ اَتھ منٛز کیٛاہ چھُ؟ 1س منٛز 1 پلس 2 پلس 1، 1 پلس 2 پلس 1، چھا ٹھیٖک؟ یہِ گوٚو 4 square centi metre, 4 square centi metre. تھووا یاد؟ یِتھَے کٔنۍ چھُ ایریا آف فِگر 2، اَتھ منٛز کیٛاہ سا چھُ یِوان؟ أمِس 2.5، 1.5، یعنی 2.5 چھِ یَتھ منٛز یِوان، 1.5 چھِ یَتھ منٛز یِوان، تہٕ یِتھَے کٔنۍ اوٚڑ چھُ یِوان یَتھ منٛز۔ تہٕ ترٛوو فِکرِ، یِم کیٛاہ سا چھِ سَمان اَسہِ کوٗتاہ؟ کٔرۍتو حِساب کوٗتاہ یِمن یِم، یعنی ٲسِن یِم 5، 3، 8، اَکھ گٔے 9، بَٹہ 2 گٔے 4.5، 4.5 سینٹی میٖٹر لیکھو أسۍ یَتھ بۄنہٕ کِنۍ۔ ترٛوو فِکرِ، یہِ کیٛاہ چھُم لیوٚکھمُت یہِ جِنابو، یعنی ییٚتہِ کوٚر اَسہِ یَتھ LCM 2 سٲرسٕے، یعنی 5، 3، 8، اَکھ گٔے 9، گٔے 9 بَٹہ 2 گوٚو 4.5 سُکیر سینٹی میٖٹر۔ تھووا یاد؟ پَتہٕ چھُ یِتھَے کٔنۍ اَسہِ بیٛاکھ فِگر ییٚتٮ۪تھ، تہٕ اَتھ منٛز کیٛاہ سا چھُ یِوان اَسہِ گۄڈٕنٮ۪تھٕے، جِنابو، 3 سُکیر ییٚتٮ۪تھ، پَتہٕ چھِس 2 سُکیر، یِم یعنی یہِ اوٚڑ تہٕ یہِ اوٚڑ تہٕ بیٚیہِ یہِ اَکھ، گٔے یِم زٕ، یورٕ کِنۍ تہِ یہِ اوٚڑ، یہِ اَکھ تہٕ یہِ اوٚڑ، گٔے یِم تہِ زٕ، گٔے 3 تہٕ 2 5 تہٕ 2 گٔے 7۔ لیکھو أسۍ ییٚتٮ۪تھ یَتھ 7 سینٹی میٖٹر سُکیر۔ تھووا یاد؟ لیکھو 7 سینٹی میٖٹر سُکیر۔ یِتھَے کٔنۍ کیٛاہ سا چھُ، یعنی یہِ ٲس فِگر 3۔ یِتھَے کٔنۍ چھُ پَتہٕ اَسہِ بیٛاکھ کوسچن، یَتھ چھِ وَنان، draw a rectangle and divide it into two equal triangles. What is the area of each triangle? یعنی اَسہِ چھُ گۄڈٕنٮ۪تھ بَناوٕنۍ اَکھ ریکٹینگل اَکھ۔ فی المثلاً اَسہِ بَنوو ریکٹینگل ییٚتٮ۪تھ، ییٚمیُک زیچھر چھُ 5 سینٹی میٖٹر تہٕ کھجر چھُ اَتھ 3 سینٹی میٖٹر یَپٲرۍ کِنۍ تہٕ یَپٲرۍ کِنۍ تہِ۔ منٛزَس ترٛاوان چھِ أسۍ اَتھ یہِ خط، ییٚمہِ سۭتۍ یَتھ زٕ ٹرٛینٛگلہٕ بَنان چھِ۔ تہٕ أکِس، یعنی یہِ گٔے فِگر 1، اَکھ ٹرٛینٛگل، تہٕ یہِ گٔے دوٚیِم ٹرٛینٛگل۔ اَتھ منٛز وٕچھو أسۍ ییٚمہِ ٹرٛینٛگلہٕ ہُنٛد تہٕ ییٚمہِ ٹرٛینٛگل، اگر ہولی کَرو أسۍ یَتھ ایریا، تیٚلہِ چھُ اَسہِ 3 بیٚیہِ 5، یعنی یِمَن ملٹِپلاے کَرُن، کیٛازِکہِ یَتھ چھِ اَپوزِٹ سایڈٕز برابر۔ گوٚو 3 اِنٹوٗ 5 گوٚو 15، 3 اِنٹوٗ 5 15، یعنی 15 سُکیر سینٹی میٖٹر۔ 15 سُکیر سینٹی میٖٹر یِوان چھِ یَتھ سورُے سٲرسٕے۔ مگر ٹرٛینٛگلَن منٛز کَرو، تیٚلہِ وٕچھو، یَتھ منٛز چھِ یِوان اَسہِ جنابو فِگر 1، اَتھ منٛز وٕچھو 3.5 تہٕ 3.5 گٔے کوتاہ؟ 7.5۔ 3.5، 3.5 گٔے 7.5، 3 تہٕ 3 6، تہٕ بیٚیہِ کیٛاہ سا چھُس اورٕ یِوان بیٚیہِ ییٚمہِ جایہِ، تہٕ سُہ کیٛاہ سا بَنان چھُ اَسہِ کوتاہ؟ یعنی 3 تہٕ 3 گٔے 6 تہٕ 1 گٔے 7، بیٚیہِ چھُ یِوان بیٚیہِ اوٚڑ تہٕ یِوان چھُ یہِ 7.5 سینٹی میٖٹر۔ کیٛاہ چھُ یِوان؟ 7.5 سینٹی میٖٹر اَکھ۔ یِتھَے کٔنۍ بیٛاکھ تہِ یی 7.5 سینٹی میٖٹر۔ یعنی یَپٲرۍ چھُ 3.5 گۄڈٕنٮ۪تھ، پَتہٕ چھَس جنابو بیٚیہِ 3.5 تہٕ پَتہٕ چھُس بیٚیہِ اوٚڑ یِوان۔ تہٕ فِکرِ؟ تہٕ یِتھ کٔنۍ کَرو أسۍ یَپٲرۍ یَتھ بیٛاکھ حِسابا تہِ، ایریا آف ریکٹینگل کوتاہ چھُ یِوان؟ 3 ضربہِ 5 گوٚو 15 سینٹی میٖٹر۔ تہٕ فِگر 1 کیٛاہ یی تیٚلہِ؟ 15 بٹہ 2 گٔے 7 سُکیر سینٹی میٖٹر۔ فِگر نمبر 2 یی 15 بٹہ 2، سُہ تہِ یی 7.5 سُکیر سینٹی میٖٹر۔ تۄہہِ توٚر فِکرِ؟ تہٕ اَمہِ سۭتۍ توٚر اَسہِ فِکرِ کہِ یِم ٹرٛینٛگلہٕ یِم زَن چھِ، اگر أسۍ یِم یَتھ ریکٹینگلَس منٛز بَناوان چھِ، تہٕ اَمیُک مطلب تیٚلہِ 7.5 تہٕ 7.5 گٔے جنابو سیٚدِ سیوٚدُے اَسہِ 15 سُکیر سینٹی میٖٹر۔ یَتھ تہِ الگ 7.5، یَتھ تہِ الگ 7.5، یِم بَنان چھِ 15 سُکیر سینٹی میٖٹر۔ تہٕ اگر سٲرسٕے تہِ کَرو یِتھ کٔنۍ أسۍ ایریا، تہٕ سُہ تہِ چھُ بَنان 15 سُکیر سینٹی میٖٹر۔ گوٚوا یاد؟ تہٕ یِتھَے کٔنۍ لیکھزیو یِم سوال تہٕ کٔرِو پَتہٕ یاد۔ تُہۍ چھا ٹھیٖک؟ ہاں؟ تہٕ أتھۍ سۭتۍ مۄکلان چھِ یِم سوال اَسہِ، تہٕ یِم کٔرۍزیو کاپی پٮ۪ٹھ یِتھَے کٔنۍ نوٹ، تہٕ أتی کیٛاہ سا گژھِ ٹھیٖک۔ چھا ٹھیٖک؟ یِم جایہِ چھِ یِوان یِم 2.5، یِم جایہِ گوٚو 1.5۔ یعنی 3 تہٕ 2 5، تَتھ گٔے 6، بیٚیہِ گوٚو یہِ اوٚڑ، یہِ اوٚڑ، یہِ اوٚڑ گوٚو 1.5، بیٚیہِ گٔے 7.5۔ توٚرا فِکرِ؟ تہٕ یِتھ کٔنۍ آو اَسہِ ییٚمیُک، یعنی یَپٲرۍ چھُ 3.5، پَتہٕ گٔیَس 2.5، پَتہٕ گوٚوس 1.5، پَتہٕ گوٚوس بیٚیہِ اوٚڑ۔ توٚرا فِکرِ؟ یعنی 3.5، 2.5، ہاں، یعنی 3.5، 1، 2 تہٕ 3 گٔے 3.5، ییٚتٮ۪تھ گٔے 2.5، ییٚتٮ۪تھ گوٚوس جنابو 1.5، یِتھَے کٔنۍ بیٚیہِ پَتہٕ گوٚوس بیٚیہِ جنابو 1.5، یِتھَے کٔنۍ یِوان چھِ یِم اَسہِ 7.5۔ تہٕ کیٛاہ چھِ یِوان؟ 7.5 سُکیر سینٹی میٖٹر۔ تہٕ یِم سوال لیکھزیو یِتھَے کٔنۍ کاپی پٮ۪ٹھ، تہٕ أتی کیٛاہ سا کٔرِوکھ یاد، دِیوکھ نظر۔ چھا ٹھیٖک؟ ٲسِن اِجازت، شُکریہ۔